دوٚپُن خبر اَتہِ کیٛاہ تھام فیل ما گژھِ یہِ گوٚو کٲنی پٮ۪ٹھ بۄن چھُ أمۍ دوٚپ ژھانٛڈان کیٛاہ تھام أمِس لوٚگ اَم صٲبٕے أمِس لوٚگ یَتھ زَنگہِ نیوٗ اَسہِ ییٚتہِ شہر اَسہِ اوس مول سُہ اوس أمِس سَکھ رَچھان وقتہٕ وَگے أمۍ نیوٗ شہر اَتہِ کوٚرُکھ أمِس بَنٛدیج وَنٛدیج یہِ آو تہٕ دوٚپنَس مےٚ نِیِو مخدوٗم صٲبُن کَتَن کٔرِو نِیِو مخدوٗم صٲبُن مخدوٗم صٲبُن ووت یہِ أمۍ اوس درٛوت نِمُت یورَے سۭتۍ ژوٚٹُن یہِ بَنٛدیج زَنٛگجہِ پھٕٹِتھ یِتھَے پٲٹھۍ کھوٚت مخدوٗم صٲبُن نہٕ بَنٛدیجے نہٕ کانٛہہ چیٖز نہٕ کِہیٖنۍ یہِ چھِ أمِس زٕ ترٛیٚیِم کَران زَنٛگ پھٕٹِتھ تہِ کھوٚت ہیران یِتھَے پٲٹھۍ حظ سُہ نَے اوس نہٕ أمِس کِہیٖنۍ سُہ اوس بَلیومُت نیٖرِو شاہی کِر منٛز نِیوٗس بَس کَٹھ سُہ مۄکلٲیِو بٲگرِتھ ہُہ واتہِ گَرٕ دوٚپُن مگر تٔمِس چھِ زٕتووُہ ؤری سزا لوٚگمُت یِمو نِم گۄڈٕ کالَے گَرِ گَرِ وٕچھ أمۍ خانٛدَس أمِس نِمٕتۍ 35,000 رۄپیہِ چَند ژوٗرَن ژوٗری بَجہِ سۄ دٔلیٖل وَنہِ بَبَن گۄڈَے یہِ وٕنہِ گۄڈَے أمۍ شامَس بٲگۍ شامَس بٲگۍ وَنان بَب یہِ مےٚ برونٛہہ کَنہِ اَمہِ پَتہٕ حظ گٔے کٲم یِم آیہِ صُبحَس یِمو مۄکلو کاٹ بٲگرٲیہِ ہووت بَچہِ ووت یِمَن گَرٕ آروی اوٚن سُہ ترٛووُکھ گَرِ حٲج صٲب تُہۍ ؤنۍ تو پَنُن ناو حظ غلام قٲدِر وَگے تُہۍ کَتہِ چھِو روزان جِناب گُلشَن پورہ اَسہِ بوٗز جِناب تُہۍ چھِو اَمہٕ باب صٲب رحمت اللہ علیہ سۭتۍ واریاہَس ٹایمَس روٗدۍمٕتۍ یِمَن سۭتۍ بَچپَن پٮ۪ٹھٕے یِہِنٛدِس صحبتَس منٛز روٗزوٕ تُہۍ جِناب آ یِہِنٛدِس صحبتَس منٛز روٗدۍ اَسہِ ؤنۍ تو کینٛہہ کَرامات حظ کہِ یِم تۄہہِ پنٛنیو أچھو آسیو وٕچھمٕژ أمِس کَرامات چھِ گۄڈنِچ اَکہِ دۄہ بِہِتھ ٲسۍ أکِس گَرٕ سٕنٛدِ اَکھ زٔنۍ آسہٕ زٕ زَنہِ آسہٕ یِوان أکِس ہَفتَس یِمَن برابر أکِس ہَفتَس بوٗزِو مگر شیٖن اوس کۄٹھٮ۪ن تانۍ ٲٹھَن دۄہَن چھِنہٕ وَنان یِم أمِس کِہیٖنۍ نہ چھِ وَنان یِم کینٛہہ نہ چھِ وَنان أسۍ کینٛہہ شامَس یہِ وۄتھان تہٕ نیران ٲٹھِم دۄہ ییٚلہِ گوٚو مےٚ ووٚن أمِن مےٚ ووٚن تۄہہِ کیٛاہ دٔلیٖل یِمَن یِمَن زَنان نفرَن یِمَن زَنٮ۪ن دۄہَن یِمو ووٚن دوٚپُکھ اَسہِ حظ چھِ بَچہِ نِمُت أسۍ چھِ تَمی موٗجوٗب یِوان ووٚنُس بابَس مےٚ دِتھ حظ دوٚپُن اَسہِ چھُکھ بَچہِ نِمُت دوٚپُکھ اَسہِ چھُ اَکُے مےٚ دِ یِمَن چھُکھ نِمُت اَکُے بَچہِ یِمَن تہٕ یِمَن کَرٕ حظ کینٛہہ دوٚپُکھ ہَتا یِم کَر یِمَن کیٛاہ کَرو سُہ آسہِ چھُکھ نِمُت تٔمِس چھُ زٕتووُہ ؤری جیل سَزا سَزا تہِ لوٚگمُت زٕتووُہ ؤری حکوٗمَتَن نِمُت تٲریٖخَس منٛز دوٚپُن تٔمِس زٕتووُہ ؤری سَزا مےٚ دوٚپ مےٚ حظ چھُ اَکُے مےٚ حظ وۄنۍ حظ بَنے یِمَن بیٛاکھ یہِ بٔڑٕ بہٕ حظ دُشوَے لوٚگُس مےٚ زَبردَست پَتہٕ مگر شام ٹایم چھُ دوٚپُن نِمازِ گوٚو ژیر بوٗز مےٚ حظ گۄڈٕ گٔے نوٚم بَچاوٕنۍ باو ووت دوٚپُن یِم حظ چھِ شاہی کِرمٲنی یِم زَنہِ یِم چھِ شاہی کِرمٲنی گَرِ مےٚ حظ اَدٕ حظ کِرمٲنی ٲسِن یا دَسگیٖری ٲسِن یا ہمسٲبی ہمسٲبی ٲسِن لوٚگُس بہٕ زَبردَست أمِس پَتھ أمۍ حظ کٔر کٲم دوٚپُن اوس چھِرکَٹ دِنہٕ یا یِم مےٚ چھِ زٕ اَسہِ یِوان اَمہٕ بابَن اَمہٕ بابَن ووٚن دوٚپُن یِم دِنَس چھِرکَٹ مےٚ چھِ زٕ دوٚپُن مےٚ نہ چھُکھ نہٕ دیُن سُہ چھُ نیُن صُبحَس یِمَن شاہی کِر منٛز تَتٮ۪تھ کَرُن سُہ زَبا بٲگراوُن تھَپہِ تھَپہِ دوٚپُن وۄنۍ نیرَن ییٚمِس ییٚمہِ ساتہٕ تٔرۍ خانٛدَس اوس تَنخواہ أمِس توٚرمُت رۄپیَس 35,000 تِم آے نی چَنٛدٕ ژوٗرَن ژوری بَجہِ یہِ چھُ وَنان ییٚتہِ شامَس بٲگٮ۪ن اَمہٕ بہٕ چھُم وارٕ پانَس یہِ نہٕ یہِ چھُ بہٕ وَنان پانَے پانَے وَنان دوٚپُن تِم نی چَنٛدٕ ژوٗرَن دوٚپُن وۄنۍ چھے أمِس یہِ چھے زام أمِس سۭتۍ أمِس زَنہِ دوٚپُن یِمَن یہِ گُزارٕ واریاہ دوٚپُن اگر أمِس پونٛسہٕ یی چھِرکَٹَس کِتھٮ۪ن تیٚلہِ گژھٮ۪س کینٛہہ ہُہ زٲنِوُس بہٕ حظ دِمَس دۄن کَٹَن سُہ دوٚپنَکھ نیٖرِو شاہی کِر منٛز نِیوٗس بَس کَٹھ سُہ مۄکلٲیِو بٲگرِتھ ہُہ واتہِ گَرٕ دوٚپُن مگر تٔمِس چھِ زٕتووُہ ؤری سَزا لوٚگمُت یِمو نِم گۄڈٕ کالَے گَرِ گَرِ وٕچھ أمۍ خانٛدَس أمِس نِمٕتۍ 35,000 رۄپیہِ چَنٛدٕ ژوٗرَن ژوٗری بَجہِ سۄ دٔلیٖل وَنہِ بَبَن گۄڈَے یہِ وٕنہِ گۄڈَے أمۍ شامَس بٲگۍ شامَس بٲگۍ وَنان بَب یہِ مےٚ برونٛہہ کَنہِ اَمہِ پَتہٕ حظ گٔے کٲم یِم آے صُبحَس یِمو مۄکلو کاٹ بٲگرٲیہِ ووت بَچہِ ووت یِمَن گَرٕ آروی اوٚن سُہ ترٛووُکھ گَرِ یِمَن پَتہٕ حظ آے صُبحَس تِم بیٚیہِ تِم آے پَتہٕ 5-6 بٲژ بابَس نِش رٔٹِکھ بابَس کھۄر پَتہٕ دیُت نہٕ تٔمِس دُکان کَمبٕر وارِ دوٚپمَس ژٕ کَر تہِ ژٕ تَرا ٹی وی دُکان چھُ تٔمِس ٹی وی دُکان ترٛووُت تمہِ پَتہٕ اوس سُہ تٔتی حالانٛکہِ تٔمِس چھُ بَچہِ تہِ وٕنکٮ۪نَس سُہ بَچہِ چھُ یور یِوان سُہ وٕنکٮ۪س اَصٕل پٲٹھۍ تٔمۍ سُنٛد بَچہِ ہُہ تہِ چھُ پانہٕ مگر موج ٲس تٔمِس سُہ چھُ وٕنکٮ۪س بٔڑٕ سُہ چھُ مٔنٛزۍ مٔنٛزۍ یِوان یہِ چھُ مےٚ أمۍ سُنٛد واقعہ گۄڈنیُک شُمارٕے چھِنہٕ کۭتیٛاہ وَنٕنۍ بیٛاکھ دۄہ بَنیو تٔتی چھِ أسۍ بِہِتھ أمِس چھِ یِوان مٔریٖد واریاہَن اَندَن ہِنٛدۍ وَتھورُک یِوان أمِس مٔریٖد وَتھورُک بانٛڈ اوس پیٖر أمِس سُہ گُزریو تٔمۍ تٔمۍ سُنٛد ٹھیلہٕ سٲری وُٹھ تٔمۍ سُنٛد نیٚچوٗ اوس یِوان تٔمِس کوٚر نہٕ اَکہِ دۄہ تٔمِس کرٛٮ۪کھ ڈاوُن چھی سُہ روٗد طاقَس پٮ۪ٹھ ترٛٮ۪ن دۄہَن تہٕ ترٛٮ۪ن رژَن أکِس آنٛچہِ ہِلیو نہٕ ٹوٹَل ہِلیو أکِس آنٛچہِ ہِلیو نہٕ سُہ
سُہ نفر نہ أمۍ سُنٛد مٔریٖد. أمۍ پَتہٕ گٔے کٲم خۄفتَن چھُ دوٚپُن آرمی چھِ نیٚبٕرۍ کِنۍ نہ سورٕ کَرٕ. مےٚ چھِ آرمی کٔژ دوٚپُس سٲری چھِ آرمی. دوٚپُن ژوٗر آسہِ یِوان. فقیٖر اَکھ آو یہِ چھُ ہٮ۪وان حملَس آسُن أمِس چھِنہٕ سِکیورٹی ترٛاوٲنی اَندَر. مگر کھوٚت یہِ خبر کَپٲرۍ تُلُن تہٕ دیُتُن کٲنی پٮ۪ٹھ دٲرِتھ. بہٕ ووٚتھُس تھوٚد مےٚ دوٚپ اَم صٲب بِہِو بۄن. أسۍ چھِ دوران سٲری بٲژ اَتہِ نہ تَمہِ گَرٕ منٛزٕ مٔریٖد ٲسۍ تَتہِ ٲسۍ روزان راتَس زَنہِ تہِ تہٕ مَرٕد تہِ. چھِ دوران دوٚپُن ہا نہ بہٕ چھُس ٹھیٖک. دوٚپُن یہِ اوس یہِ آمُت یہِ سکوٗٹی یا چھِ أمۍ سانہِ سکوٗٹی یا ترٛوو یہِ ہیوٚر خبر کَپٲرۍ ژوٚل یہِ دیُتُن بۄن دٲرِتھ. بۄن گٔے کُنی دٕنَن مکانَس سٲری مٔریٖد کھٔتۍ. وۄنۍ گوٚو تَتہِ آسہٕ زَنہِ وۄنۍ روزان مَرٕد تہِ روزان تَتہِ. پَتہٕ گوٚو أمِس تَتہِ واقعہ تَتہِ نیُک سامان ٲسۍ ژوٗرِ نیوٗ أمۍ سٕنٛدۍ وٕ تِمو ہمسایو ہمسایو دیگہٕ ویگہٕ تَتہِ اوس واریاہ سامان سُہ نیُک ژوٗرِ. پَتہٕ لوٚگ یہِ بیٚکِس جایہِ بیٚکِس اَندَس. تَتہِ پٮ۪ٹھٕے آو بہٕ اَمبَب یَتُتھ. یہِ چھُ أمِس پَنٕنہِ زِندگی پَنٕنہِ حیاتی منٛز کوٚرمُت یَتٕتھ یہِ کھڑا اَمبَبَن پَنٕنہِ. یِم چھِ ییٚتہِ کہِ ییٚمی محلٕکۍ زامٕتۍ ییٚتہِ. یہِ چھُ پَنٕنہِ آبٲیی یہِ چھُ مقبر أمِس پَنُن بِزٲتی خانٛدٲنی آبٲیی مقبر. آبٲیی مقبر نہ أمِس چھُ مقبر تہِ تَتھ تہِ زٔمیٖنَس چھِ واریاہ. أمۍ دوٚپ نہ مقبرَس منٛز روزٕ بہٕ أکیٛاہ روزٕ مقبرسٕے نِش. مگر پَتہٕ یُتھُے مٔری ڈو یہِ زٔمیٖن مٔلۍ چھُ زٕ کَنال زٔمیٖن اَتھ چھِ مٔریٖدٕے کَران وٕنکٮ۪ن سٲلِم پَرنی. یہِ چھُ أمۍ کوٚرمُت پانَے یَتٕتھ کھڑا اَتھ چھِ کَران مٔریٖد. یہِ چھُ أمۍ سُنٛد دوٚیِم واقعہ. أمۍ موٗجوٗب وَنے لۄکچارٕکۍ تِم کیٛاہ وَنے تِم. یَتٕتھ اوس یہِ جاے کَران برونٛہہ پٮ۪ٹھٕے یہِ پَسنٛد. یہِ جاے اوس آسان برونٛہہ پٮ۪ٹھ میٲنۍ. ییٚتہِ اوس گٮ۪وُن تہِ آسان بَڑٮ۪ن دۄہَن پٮ۪ٹھ. آ یہِ اوس یۄس یہِ نِشان دِیِم کٔرمٕژ تِمو دوٚپ أسۍ لاڈ نَسا أسۍ ٲسۍ لۄکٕٹۍ. یَتھ اوس وَنان تِمَن اوس پٔکِو نِشاط گژھو. أسۍ ٲسۍ لۄکٕٹۍ شُرۍ گِنٛدان ٲسۍ أمِس سۭتۍ گٮ۪وان ٲسۍ شامَس بَجَن. پَتہٕ اوس راتھ کیُتھ دَپان پٔکِو نِشاط گژھو. یَتھ اوس نہٕ تھوٚمُت نِشاط ناو یَتھ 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 اوس اَپارِ کِنۍ اوس نہٕ یُتھُے کینٛہہ. یہِ اوس درٛمُن مٲدان. یہِ اوس درٛمُن مٲدان سورُے شالٹِنٛگ تانۍ یہِ اَپٲرِم حِصہٕ. یہِ تہِ اوس مٲدان یہِ تہِ اوس مٲدان. یَتھ اوس وَنان نِشاط. اَتھ ٲسۍ أسۍ یِوان حیٲتی مطلب لۄکچار پٮ۪ٹھٕے. وقت بٲتۍ اوس نہٕ سَزان اتھ کینٛہہ. پَتہٕ ییٚلہِ وقت ووت تہٕ أمۍ سٕنٛز نِشٲنۍ أمِس گوٚو أتی. یَتھ لوٚگ بہار یَتھ بَنیو نِشاطٕے. وٕنہِ چھُنہٕ یہِ وٕنہِ چھُ بَنٲنی تہِ فِلحال بَنہِ یہِ واریاہ. یہِ بَنہِ واریاہ. یہِ بَنہِ نہٕ یُتُے کینٛہہ. حالانکہِ وٕنکیٚس گٔے یَتھ سِٹاٹ گٔے یَتھ منٛز پَرُس گۄڈنیُک ؤری. یہِ اوس یہِ دوٚیِم دُکان ہیٚتِن یَتھ کھڑا گژھٕنۍ. یَتھ لَگَن دُکان رَچھِ رَچھِ ٲنٛچہِ ٲنٛچہِ لَگَن یَتھ دُکان. یہِ روٗز نہٕ خٲلی کینٛہہ. بیٛاکھ واقعہ چھُ بابہٕ سُنٛد. أمِس ٲسۍ دِتمٕتۍ خبر کٔمۍ شوہرٕکۍ کھۄجَن رۄپیَس 400,000 أمسٕے بابَس لۄکٹہِ لۄکٹہِ. اچھا اَکی ساتہٕ ٲسۍ نہٕ دِتمٕتۍ. یہِ اوس ماجہِ تُلان کرٛیٚجہِ پھوٚت شَزبَل تانۍ ننٛگَے. شَزبَل اوس ترٛاوان اَتھ تھَرَس پٮ۪ٹھٕے. تَتہِ اوس مٔہدیٖن کیُل نیشنَل کانفرنسُک پرٛیٚزِڈٮ۪نٛٹ. پَتہٕ اوسُس سُہ دِوان 10 rupees کرٛیٚجہِ پھوٚت اوس نِوان. کرٛیٚژھ آ کرٛیٚجہِ پھوٚت اوس أمۍ سُنٛد نِوان. گَرِ اوس ترٛاوان سُہ گُپنَن یا اوس دِوان گورٮ۪ن. مگر أمِس اوس 10 rupees دِوان. کرٛیٚجہِ پھوٚت اوس سُہ نِوان واریاہَس کالَس. تَتہِ پٮ۪ٹھ اوس آسان یہِ واپَس. خبر کٔمۍ مٔریٖدَن حظ أمِس رۄپیَس 400,000 rupees نَقٕد. کیٛازِ مےٚ نِش اوس وَنان أمِس ڈوٚلمُت اَتھ نِشانَے گَرِ. یُس گاسہٕ واسہٕ آسان أمِس تِتھ پٲٹھۍ اَکہِ دۄہ بَس یَتھ أمۍ تھایمَژ آسہٕ. یہِ چھُ ژھٕنان سٲرٕے گاسہٕ بۄن رۄپیہِ. یوٗتاہ أمۍ ژور اَمہِ کھۄتہٕ ژور نیوٗ شُریو. ییٚمِس تہِ چھِ أسۍ سُہ واقعہٕ. أمۍ دوٚپ گاسہٕ أمۍ سُنٛد پَنٕنہِ جایہِ منٛز بۄن سورُے ژھٕنُن. مگر دوٚپُن دوٚپُن پَنُن خازان چھُنہٕ یِوان اَتھِ کینٛہہ. ہٮ۪کوٕ ییٚلہِ سٲلِم مۄکلوو أنۍ پٔتِس أمِس پٔتھٕر کَنۍ تُلِن تقریٖباً آسان 10 lakh rupees نِمٕتۍ لُکو بوٗنۍ کِنۍ شُریو لۄکٹیو شُریو. 4 lakh ٲسۍ تَتٮ۪ن. 4 lakh ٲسۍ. خبر کٔمۍ ٲسۍ دِتمٕتۍ یِم. تِم ٲسۍ کٕنۍ تِم ٲسۍ دِتمٕتۍ أکہِ أمِس شَہرٕے خۄجَن کٔمۍ تام. یہِ حظ اوس لۄکٹُے. أمِس ٲسۍ نہ دِوان لُکھ. یہِ اوس یِم کیٛاہ أمِس کیٛاہ اوسُے رۄپیَن کَرُن. یہِ اوس ژھٕنان ژھۄٹَس سۭتۍ. یہِ اوس ژھۄٹَس سۭتۍ ژھٕنان. گاسہٕ گِڈ ٲسۍ تُلان تَمہِ منٛز آسہٕ نیران رۄپیہِ. دَجُر اوس تُلان تَمہِ منٛز آسہٕ نیران رۄپیہِ. یہِ اوس کَران رۄپیَن سۄنَس پۄنَس کُنُے. سٲرسٕے اوس یہِ کُنُے کَران. بیٛاکھ دۄہ گوٚو تہٕ أمِس کیٛاہ تھاوان دٔلیٖل. بہٕ چھُس أکِس جایہِ تَتہِ وُچھ فقیٖر. دوٚپُن اَم صٲب کیٛاہ کَران. مےٚ چھِ سُہ حظ نَژان آسان دِوان گُپتَن پُپتَن ترٛیش. دوٚپُن خبرا کیٛاہ تھا فیل ما گژھِ. یہِ گوٚو کٲنی پٮ۪ٹھ بۄن.
چھُ أمۍ دوٚپ ژھانٛڈان کیٛاہ تام أمِس لوٚگ اَم صٲبٕے أمِس لوٚگ یَتھ زَنٛگہِ نیوٗ اَسہِ ییٚتہِ شہر اَسہِ اوس مول سُہ اوس أمِس سَکھ رَچھان وقتہٕ وَگے أمۍ نیوٗ شہر اَتہِ کوٚرُکھ أمِس بَنٛدیج وَنٛدیج یہِ آو تہٕ دوٚپنَکھ مےٚ نِیِو مخدوٗم صٲبُن کَتَن کٔرِو نِیِو مخدوٗم صٲبُن مخدوٗم صٲبُن ووت یہِ أمۍ اوس درٛوت نِمُت یورَے سۭتۍ ژوٚٹُن یہِ بَنٛدیج زَنٛگ چھِ پھٕٹِتھ یِتھَے پٲٹھۍ کوٚت مخدوٗم صٲبُن نہٕ بَنٛدیجے نہٕ کانٛہہ چیٖز نہٕ کِہیٖنۍ یہِ چھِ أمِس ترٛیٚیِم کَران زَنٛگ پھٕٹِتھ تہِ کوٚت ہیران یِتھَے پٲٹھۍ حظ سُہ نَے اوس نہٕ أمِس کِہیٖنۍ أمِس اوس بَلیومُت سُہ یہِ چھُ أمِس پَنُن عقٲیدٕ اوس أمِس یہِ باقٕے کۭتیاہ وَنو لۄکٕٹۍ لۄکٕٹۍ أمِس مَسا یِم ووٚن مےٚ یِم چھِ عام ییٚتہِ دورَس منٛز نہ یِم زَنہِ ہُنٛد مثلاً سُہ بَچہِ چھُ بۄن دَہ تٔمِس ٲسۍ زٕتووُہ ؤرِس آسان